مستوٗراتن کیٛاہ چھُ کرُن؟ تِمن چھِ تٔتی پرٕنۍ نٮ۪ماز۔ تِم ہیٚکن اول وقتس منٛز تہِ پٔرِتھ۔ اول وقت گوٚو بانگ پٔرِتھ مسجدِ منٛز، فجر بانگ، بشرطیکہِ بانگ گژھِ نہٕ سُہ سُلہِ پرُن۔ وقتہٕ برونٛٹھ اگر بانگ پٔرٕن، تیٚلہِ یی نہٕ سۄ صُبحٕچ نٮ۪ماز کینٛہہ، سۄ یی ماننہٕ تہجد، سۄ یی ماننہٕ۔ مگر چوٗنٛکہِ آز چھُ وقتس پٮ۪ٹھٕے بانگ پران تقریباً تقریباً، کُنہِ جایہِ ما آسہِ کٲنٛسہِ غلط گژھان، نتہٕ چھِ عموٗماً گٔڑۍ تہِ وٕچھان تہٕ میٖقاتُ صلات تہِ وٕچھان۔ یا پرِ اول وقتس منٛز یہِ نٮ۪ماز، یا کرِ کٲم، اتھٕ بُتھ چھوٚلُن، پتہٕ دوٚپُن نہ، گۄڈٕ تھاوٕ بہٕ چاے لٲگِتھ، بتہٕ لٲگِتھ، لوگُن چاے تہِ بتہٕ تہِ۔ ییٖتِس کالس گرٛٮ۪کھ کھٔژ، تیٖتِس کالس پرِ نٮ۪مازس ژور رکٲژ۔ ژورے چھِس پرنہِ، زٕ چھِس پرٕنۍ سۄنت، زٕ رکٲژ چھِس پرنہِ فرض۔ یا اگر یہِ دۄہس تھٔچمٕژ ٲس، دوٚپُن بانگہِ سۭتۍ ہٮ۪کہٕ نہٕ بہٕ ؤتھِتھ کینٛہہ، بہٕ وۄتھٕ تھوڑا ژیٖرۍ پہن، أمِس چھُ اجازت۔ مگر کوتاہ ژیر؟ أمِس چھُ وٕچھُن آفتاب کٔژِ بجہِ چھُ کھسان۔ آز چھُ موبایل سارنٕے گرن منٛز، موبایلس منٛز چھُ نیران میٖقاتُ صلات، تتھ چھُ آسان لیکھِتھ طلوع آفتاب، آفتاب کٔژِ بجہِ چھُ کھسان۔ پننٮ۪ن شُرٮ۪ن چھُ ونُن، تلو مےٚ وَن تہٕ آفتاب کٔژِ بجہِ چھُ کھسان آز؟ سُہ وَنہِ آفتاب کٔژِ بجہِ چھُ کھسان۔ آفتاب کھسنہٕ برونٛٹھ اگر 5 منٹ آسن، کٔژ؟ پتہٕ روٗدۍ 5 منٹ آفتاب کھسنس، أمۍ پٔر نٮ۪ماز ٲخری وقتس منٛز، گاش اوس مُکمل آمُت۔ لُکھ ٲسۍ مٔشیٖد منٛز نٮ۪ماز پٔرِتھ آمٕتۍ، لُکھ ٲسۍ مٔشیٖد منٛز مرد نٮ۪ماز پٔرِتھ آمٕتۍ، أمۍ پٔر اَمہِ ساتہٕ نٮ۪ماز، أہنٛز نٮ۪ماز ؤژھ نکھٕ۔ کٕہٕنۍ گۄناہ چھُنہٕ أمِس، بِلکُل نہٕ کِہیٖنۍ، کیٛازِ أمۍ پٔر وقتس منٛز نٮ۪ماز۔ کیٛازِ صُبحٕچہِ بانگہِ پٮ۪ٹھٕ آفتاب کھسنس تام یُس یہِ منٛزٕ سورُے وقت، یہِ چھُ أمِس اجازت۔ پتہٕ ووت پیشِن۔ پیشِن کٔژِ بجہِ چھُ، سارنٕے چھُ معلوٗمٕے۔ اتھ چھُ ٹایم روزان ہیوٚر بۄن کھسان وسان۔ آز چھُ پیشِن گژھان شروٗع 12 بجے 20 منٹ۔ کٔژ؟ 12 بجے۔ گوٚو 12 بجے 20 منٹ۔ بانگ ٲسۍتن پٔرمٕژ یا مت ٲسۍتن پٔرمٕژ، وقت گوٚو شروٗع۔ موج بیٚنہِ ہیٚکہِ گرِ نٮ۪ماز پٔرِتھ۔ کٔژِ بجہِ پرِ؟ 12:30، 12:45، 1، 1:15، 1:30، 1:45، 2، 2:15، 2:30، 2:45، 3، سوادَن ترٛٮ۪ن، 3:30 تام ہیٚکہِ یہِ آرام سان یہِ پیشِن پٔرِتھ۔ اور پیشنس چھِ 10 رکٲژ۔ کٔژ؟ گۄڈٕ چھِ پرنہِ ژور، تتھ چھِ نیت کرٕنۍ سۄنتٕچ۔ پتہٕ چھِ پرنہِ بیٚیہِ ژور، تتھ چھِ نیت کرٕنۍ فرضٕچ۔ پتہٕ چھِ پرنہِ بیٚیہِ زٕ، تتھ چھِ کرٕنۍ نیت سۄنتٕچ۔ وۄنۍ چھُ تھاوُن یاد سۄنتس تہٕ فرضس کیٛاہ فرق چھِ۔ صرف نیتٕچ فرق۔ کمِچ؟ دِل منٛز کوٚر ارادٕ سۄنتٕچ ژور رکٲژ تہٕ اللہ اکبر۔ مگر یِمن ژۄشوٕنی رکٲژن چھُ پٮ۪وان پرُن الحمد شریٖفس سۭتۍ بیٛاکھ سوٗرٕ، تتھ ونان أسۍ ضمہِ سوٗرٕ۔ کیٛاہ ونان؟ ضمہِ سوٗرٕ چھُنہٕ کُنہِ سوٗرس ناو کینٛہہ، ضمہِ سوٗرُک معنی گوٚو الحمد شریٖفس بیٛاکھ سوٗرٕ رلاوُن، ضم گوٚو رلاوُن۔ قل ہو اللہ رلوو، سُہ بنیو قل ہو اللہ ضمہِ سوٗرٕ۔ الم تر رلوو الحمد شریٖفس سۭتۍ، بنیو یِہوٚے ضمہِ سوٗرٕ۔ گوٚو زٕ سوٗرٕ چھِ پرٕنۍ، مگر ژۄشوٕنی رکٲژن سۄنتٕچن۔ گۄڈٕ پوٚر مثلاً الحمد شریٖف تہٕ الم تر، دوٚیمہِ منٛز پوٚر الحمد شریٖف تہٕ لِایٖلاف، ترٛیٚیِمہِ منٛز پوٚر الحمد شریٖف تہٕ ارأیت الذی، ژوٗرِمہِ منٛز الحمد شریٖف تہٕ انا اعطینا یا قل ہو اللہ، کانٛہہ سوٗرٕ۔ ییٚلہِ فرض نٮ۪ماز پرو، تتھ منٛز پٮ۪وان گۄڈٕنِچن دۄن رکٲژن منٛز پٮ۪وان پرُن الحمد شریٖف تہٕ بیٚیہِ ضمہِ سوٗرٕ۔ ترٛیٚیِمہِ رکٲژ، ژوٗرِمہِ رکٲژ منٛز پرُن سُہ الحمدُے یوت، تتھ چھُنہٕ ضمہِ سوٗرٕ رلاوُن کینٛہہ۔ فرضس کتھ؟ گوٚو سۄنتس تہٕ فرضس درٛاے صرف اکٕے فرق، کہِ سۄنتس چھُ ژۄشوٕنی رکٲژن اَسہِ سوٗرٕ رلاوُن، فرضس چھُ صرف دۄن رکٲژن رلاوُن سوٗرٕ۔ پیشنس چھِ ژور رکٲژ فرض، گۄڈٕنِچن دۄن رلاوو سوٗرٕ، ترٛیٚیِمہِ ژوٗرِمہِ الحمدُے یوت۔ دِگرس چھُ ژور رکٲژ فرض، تتھ چھُنہٕ سۄنت کِہیٖنۍ۔ البتہ کانٛہہ اگر دَپہِ بہٕ پرٕ سۄنت ژور رکٲژ، اجازت چھُس، تٔمِس میلہِ ثواب۔ تِم چھِنہٕ زیادٕ ضروٗری کینٛہہ۔ دِگرس برونٛٹھ ژور، تتھ وَنان سۄنتِ غٲر مؤکدہ۔ دِگرس چھُ گۄڈٕنِچن دۄن رکٲژن الحمد شریٖف تہٕ سوٗرٕ، ترٛیٚیِمہِ ژوٗرِ صرف الحمدُے یوت۔ کوتاہ سہل تہٕ آسان چھُ۔ پتہٕ چھُ شام نٮ۪ماز۔ شام نٮ۪ماز ہٮ۪کو بانگہِ سۭتی پٔرِتھ، اور اگر آوریر آسہِ مستوٗراتن، 10 منٹ، 20 منٹ، اوٚڑ گٲنٛٹہٕ پتہٕ تہِ ہٮ۪کو پٔرِتھ، نٮ۪ماز گژھِ نہٕ قضا کینٛہہ۔ مرد حضراتن چھُ افضل فوراً پرٕنۍ نٮ۪ماز۔ مستوٗراتن تہِ اگر یِہوٚے افضل چھُ اتھ منٛز، شامس منٛز، مگر گُنجٲیِش چھِ، گُنجٲیِش چھِ۔ یوٚتام نہٕ خۄفتن نٮ۪ماز واتہِ، توٚتام چھُ شامُک وقت برقرار روزان۔ تتھ پٮ۪ٹھ چھِ پانٛژھ رکٲژ پرنہِ، ترٛےٚ رکٲژ تہٕ زٕ رکٲژ۔ ترٛٮ۪ن رکٲژن منٛز چھُ یی کرُن۔ گۄڈٕنِچن دۄن رکٲژن منٛز چھُ الحمد شریٖفس رلاوُن بیٛاکھ سوٗرٕ، ترٛیٚیِمہِ رکٲژ منٛز چھُ پرُن شامس صرف الحمدُے یوت۔ پتہٕ آو خۄفتن، خۄفتنس چھِ نو رکٲژ۔ گۄڈٕنِچن ژورن رکٲژن منٛز چھُ پرُن الحمد شریٖف، یِمن گۄڈٕنِچن دۄن رکٲژن منٛز الحمد شریٖف تہٕ ضمہِ سوٗرٕ۔ ترٛیٚیِمہِ ژوٗرمہِ رکٲژ گوٚو بیٚیہِ یِتھَے کٲٹھۍ، صرف الحمدُے یوت، کیٛازِ فرضس چھُ سارنٕے یِہوٚے حُکُم، دۄن رکٲژن پٮ۪وان سوٗرٕ پرُن۔ پتہٕ گٔے سۄنت زٕ رکٲژ، پتہٕ گٔے وِتر ترٛےٚ رکٲژ۔ کٔژ؟ وِتر یُس ترٛےٚ رکٲژ چھُ، اَتھ چھُ ترٛٮ۪شوٕنی رکٲژن پٮ۪وان پرُن سوٗرٕ، کیٛازِ یہِ چھُنہٕ فرض، یہِ چھُ وٲجِب۔ گۄڈٕنِچ رکعت پٔرٕن، الحمد سۭتۍ رلووُن، مثلاً الحمد، دوٚیِمہِ رکعت پٔرٕن، الحمد شریٖفس سۭتۍ رلووُن، مثلاً لِلہ، پتہٕ بیٖٹھ اتحیاتس۔ مرد ٲسۍتن زٔنۍ ٲسۍتن، اکُے حُکُم چھُ۔ ترٛیٚیِم رکعت پٔرٕن الحمد شریٖف، تتھ چھُ ضروٗری بیٛاکھ سوٗرٕ رلاوُن، کیٛازِ یہِ چھُ وِتر، وِترس منٛز چھُ ضروٗری تتھ ترٛیٚیِمہِ رکعت سوٗرٕ رلاوُن۔ تَمہِ پتہٕ کرِ اللہ اکبر، کیٛاہ کرِ؟ اللہ اکبر۔ اَمہِ پتہٕ پرِ دعایہِ قُنوٗت، پتہٕ کرِ رکوع۔ اگر دعایہِ قُنوٗت یاد آسہِ نہٕ کِہیٖنۍ، تیٚلہِ پرِ ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ یِم پانٛژھ نٮ۪ماز پرِ، اتھ لٔگۍ کُل 50 مِنٹ۔ کٔژ؟ کٔژ؟ وۄنۍ تھاوو 60 مِنٹ، گوٚو 1 گنٹہٕ۔ بس، 1 گنٹہٕ دیُت أمۍ خۄداے سٕنٛدِ خٲطرٕ، نٮ۪ماز پٔرٕن۔ اتھ پٮ۪ٹھ چھُ أمِس وعدٕ، جنتٕکہِ ییٚمہِ دروازٕ کِنۍ یژھکھ اندر اژھ۔ جنتٕکہِ ییٚمہِ دروازٕ کِنۍ یژھکھ اژھ اپٲرۍ کِنۍ۔ ییٚمہِ دروازٕ کِنۍ اژکھ۔ وۄنۍ ؤنۍ تو، دُنیہٕچ کامہِ خٲطرٕ کۭتیاہ گٲنٛٹہٕ چھِ اَسہِ لگان؟ تُہۍ ؤنِو، واریاہن جاین چھِ زنان مٔڈۍ، تِم چھِ دانہِ تہِ لونان۔ واریاہن جاین چھُ بٔنمِس علاقس منٛز زنان مٔڈۍ دانہِ شۄنٛبان۔ وارِ منٛز کوتاہ وقت لگان، گُہہ کڑنس کوتاہ وقت لگان، پلو چھلنس کوتاہ وقت لگان، 2 2 3 3 گٲنٛٹہٕ چھِ لگان پلو چھلنس۔ یِم سارے کامہِ چھِ دُنیا خٲطرٕ۔ رۄب فرمایہِ، میانہِ بندا، پنُن گرٕ آباد کرنہٕ خٲطرٕ کٔرٕتھ ژےٚ ییٖژ محنت، مگر قبر تہِ ٲس چونُے گرٕ، تمہِ خٲطرٕ کیازِ کٔرٕتھ ژےٚ کوتٲہی؟ اس لیے کٔرِو ارادٕ، انشاءاللہ أسۍ پرو نٮ۪ماز پابندی سان۔ دوٚیِم چیٖز چھُ پرُن دھیانہٕ سان۔ کیٛاہ؟ یہِ مضموٗن ووٚن مےٚ شاید برونٛٹھ تہِ، از ما آسہِ کانٛہہ نوٚو نوٚو تہِ آمُت، مرد حضراتو منٛز تہِ یا یِمو سانیو ماجو بیٚنیو منٛز، بٔچیو منٛز۔ یہِ چھُ سٮ۪ٹھاہ اہم تہٕ ضروٗری۔ ییٖژاہ اہم نٮ۪ماز چھِ، تَمہِ پتہٕ چھُ دوٚیمہِ درجُک اہم دھیان۔ چوٗنٛکہِ قیامتٕچ علامتو منٛز فرمووُکھ اکھ علامت کہِ میٲنۍ اُمت روزِ بے نمٲز۔ کیٛاہ روزِ؟ کیٛازِ یقیٖن آسہِ نہٕ تِمن کِہیٖنۍ، خۄدا تعالیٰ دِیِن نجات۔ یعنی کنیکشن آسٮ۪کھ مگر وولٹیج نہٕ کِہیٖنۍ۔ فرمووُکھ تِم پرن نہٕ نٮ۪مازٕے۔ یِم نٮ۪مازِ ہٕنٛدۍ پابند آسن، تِم پرن دھیانہٕ روٚستُے۔ صفت احسان آسٮ۪کھ نہٕ کِہیٖنۍ۔ دھیانہٕ روٚستُے معنی تِم آسن نٮ۪ماز پران اللہ اکبر، مگر تِہنٛز نٮ۪ماز آسہِ آسان خیالات کا مجموعہ۔ تِم آسن نٮ۪مازِ منٛز گژھان مرد تہِ تہٕ زنان مٔڈۍ تہِ۔ تِم آسن نٮ۪ماز لاگان، نٮ۪مازِ منٛز آسن تِم گاسہٕ لونان، دانہِ لونان، دوا چھکان، کھاد تراوان، ژوٗنٛٹھۍ والان، بھرتی کران، زنان مٔڈۍ آسن گاو چاوان، بتہٕ رنان، سیُن رنان، پلون پریس کران، پلو چھلان، ڈُوَن پھش دِوان، پرٛانہِ کتھ تٔتھۍ منٛز آسن مشغوٗل۔ فرمووُکھ یِمن گژھِ نۄقصان۔ کیٛاہ گژھِ؟ ہُمن فرمووُکھ تِمن یی تبٲہی۔ ہاں، بے نمازن کیٛاہ یی؟ تبٲہی تہٕ بربٲدی۔ مگر کر یِیَکھ؟ یہِ چھُنہٕ ضروٗری کالے یِیَکھ۔ یِہوٚے دۄکھ چھُ اگر اِنسانَس، سُہ چھُ دَپان مےٚ چھُنہٕ گژھان کِہیٖنۍ۔ فرمووُکھ تِمن یی انجام تبٲہی تہٕ بربٲدی۔ خۄدا بچٲیِن۔ تَتھ منٛز چھُ دُنیا تہِ تباہ گژھان تہٕ ٲخرت تہِ۔ کیٛازِ یہِ چھُ خۄدا زبردست، یہِ چھُ ناراض کران اللہ تعالیٰ ہَس یہِ عمل کہِ اِنسان چھُ بے نمٲز۔ صحابہٕ صٲب ٲسۍ نہٕ کُنے عملہِ کُفُر وَنان۔ شراب چھُ گۄناہ چیوٚن، مگر کُفُر وَنہوس نہٕ کینٛہہ۔ گۄناہہِ کبیٖرہ چھُ، لعنت چھِ تَتھ پٮ۪ٹھ آمٕژ۔ مگر نٮ۪ماز ترٛاونَس فرموو فقد کفر، فقد، أمۍ کوٚر کُفُر یا یہِ گوٚو کٲفِر۔ أمۍ کوٚر نٮ۪مازِ اِنکار، عملی طور پٔر نہٕ نٮ۪ماز کِہیٖنۍ۔ بہرحال فرمووُکھ دھیانہٕ سان پَرن نہٕ کِہیٖنۍ۔ تِمن کیٛاہ نۄقصان گژھِ، بس یہِ نۄقطہٕ بوزو أسۍ۔ فرمووُکھ، نٮ۪مازِ سۭتۍ یۄس روحٲنیت اِنسانَس بَنان چھِ، نٮ۪مازِ سۭتۍ یۄس ترقی گژھان چھِ اِنسانَس، نٮ۪مازِ سۭتۍ یُس قُرب گژھُن چھُ نصیٖب بنٛدَس تہٕ خۄدایَس، سۄ کیفیت گژھِ نہٕ تٔمِس حٲصِل کِہیٖنۍ۔ مٲنۍ تو، یہِ ہۄچھے نٮ۪ماز آسہِ نہٕ۔ ژھٔسۍ ڈوٗنۍ آسن، یِم جوٗسرس تہِ آسن ژوٗنٛٹھۍ۔ وۄنۍ کیٛاہ بنہِ تیٚلہِ؟ أسۍ ٲسۍ سٲری اتھ منٛز ہٮ۪نہٕ۔ اتھ چھُ مشایخو حل فرمومُت سٮ۪ٹھاہ سہل تہٕ آسان۔ أکِس مِنٹس منٛز بوزناو بہٕ یہِ، مسلہٕ گژھِ حل انشاء اللہ ہمیشہٕ خٲطرٕ۔ بہٕ ونہٕ نہٕ 100 فیصدی کینٛہہ، مگر 60 ہٮ۪کہٕ بہٕ ؤنِتھ۔ 60 فیصدی لگہِ اَسہِ دِل نٮ۪مازِ منٛز۔ کیٛاہ فرموو مشایخو؟ فرمووُکھ، اے نماز گزارا، ییٚلہِ ژٕ نماز لاگکھ، کیٛاہ؟ اللہ اکبر کوٚرُتھ، تِم حدیث مبارک أنۍ زِ ذہنس منٛز، یا سُہ آیہ کریم یُس قرآن پاکس منٛز چھُ، ادٕ لٲگۍ زِ نماز۔ حدیث مبارکس منٛز کیٛاہ چھُ؟ نماز چھِ ملاقات بندس تہٕ خدایس۔ کیٛاہ؟ یہِ حض چھُ ملاقات سیوٚدُے بندس تہٕ خدایس۔ ملاقات۔ یناجی ربہ۔ یہِ چھُ کتھٕ کران پننِس ربس سۭتۍ۔ رواہ البخاری۔ نمازِ منٛز چھُ بندس تہٕ خدایس بالکل آمنا سامنا۔ رواہ البخاری فی باب المساجد۔ نمازِ منٛز چھُ اللہ تعالیٰ جواب دِوان پننِس بندس۔ رواہ البخاری۔ نمازِ منٛز چھُ خاص رحمت نازل کران پروردگار، خاص رحمت نمازِس۔ رواہ ابو داؤد۔ رحمت کران نازل۔ نمازِ منٛز چھُ پروردگار مومن بندس کُن، کٲشُر ترجمہٕ کروس، مُدے گٔنڈِتھ وٕچھان یا تھلہِ تھلہِ وٕچھان۔ یہِ چھُ قرآن مجیدس منٛز، مگر یہِ چھُ اصلی حضرت رسول اکرم صلی اللہ علیہ وسلمن متعلق، بیٚیہِ صحابہ صٲبن متعلق، مگر ضمنن ٲسۍ تہِ۔ سورہ شعراء ہس منٛز، الذی یراک حین تقوم وتقلبک فی الساجدین۔ یا رسول اللہ صلی اللہ علیہ وسلم، سُہ پروردگار چھُ تۄہہِ وٕچھان آسان، سُہ چھُنہ اَسہِ تہِ وٕچھان، سُہ چھُ سارنٕے وٕچھان۔ اَتھ چھُ خاص وٕچھُن، نظرِ کرم، نظرِ عنایت، نظرِ شفقت، نظرِ محبت۔ حین تقوم، ییٚلہِ تُہۍ کھڑا چھِو گژھان نمازِ خٲطرٕ، وتقلبک فی الساجدین، بیٚیہِ ییٚلہِ تُہۍ اَکہِ رُکنہٕ پٮ۪ٹھ بیٚیِس رُکنَس منٛز گژھان چھِو، یعنی رکوع، سجود، ساجدیٖنن سۭتۍ، صحابہ صٲبن سۭتۍ، رب العالمین نظرن منٛز چھُو تۄہہِ آسان، خاص نظر آسان۔ یہِ نظر چھِ پٮ۪وان اَسہِ تہِ۔ تِمن ٲس پٮ۪وان تِہنٛدِ شانہٕ مُطابق، اَسہِ پیٚیہِ پننہِ حیثیت مُطابق، مگر محروم گژھو نہٕ کینٛہہ تہِ۔ فرمووُکھ، ادٕ لٲگۍ زِ اللہ اکبر کٔرۍ زِ ادٕ۔ وۄنۍ اگر امہِ باوجوٗد نمازِ منٛز خیال یِن، تمہِ ساتہٕ گژھِ تصور کرُن، یہِ فرموو مشایخو امیُک حل۔ تمہِ ساتہٕ کٔرِو تصور، اللہ تعالیٰ چھُ مےٚ آلو کران، کیٛاہ کران؟ اے میانہِ بندا، اے میٲنۍ بندی، ژٕ ملاقاتس آیوکھ، ژٕ آیوکھ خۄدا صٲبس سۭتۍ، رۄبس سۭتۍ کیٛاہ کرنہِ؟ ژٕ ملاقاتس آیوکھ۔ آز چھُ ونان اپوینٹمنٹ، اپوینٹمنٹ گوٚو ملاقاتُک وقت متعین کرُن۔ یی چھِ بجہِ سمکھے بہٕ ژےٚ۔ ژٕ ملاقاتس آیوکھ اور بہٕ ژےٚ کُن وٕچھان چھُس۔ بہٕ چھُس وٕچھان، رحمت کٔرمَے نٲزِل، مگر افسوس چانہِ کِنۍ۔ بہٕ چھُس وٕچھان ژےٚ کُنتھ مُدے گٔنڈِتھ، ژٕ چھُکھ وٕچھان گُپنن تہٕ تیرٮ۪ن۔ بہٕ چھُس ژےٚ کُن وٕچھان، ژٕ گوکھ گٲڑۍ برنہِ۔ بہٕ چھُس ژےٚ کُن وٕچھان، ژٕ گوکھ گاو چاونہِ۔ بہٕ چھُس ژےٚ کُن وٕچھان، ژٕ گوکھ اموٗرِ فانیہ منٛز مشغوٗل۔ مہ کر نۄقصان پانس، یہِ واپس، یہِ واپس۔ بس تمہِ ساتہٕ گژھِ واپس یُن۔ دِلہٕ مٔنٛزۍ دوٚپُس، یا اللہ، بہٕ آس واپس۔ کیٛاہ آس؟ دِلہٕ مٔنٛزۍ دوٚپُس، یا اللہ، بہٕ آس واپس۔ آو پزے واپس۔ یہِ کشمکش روزِ چلان۔ کینٛہہ دۄہ گژھن انشاءاللہ، اَہنٛدِ دِلٕچ کیفیتٕے بدلہِ۔ نماز کرِ پنٕنۍ کٲم۔ نماز کیٛاہ کرِ؟ ان الصلاۃ تنہی عن الفحشاء والمنکر۔ بے شک تہٕ پٔزۍ پٲٹھۍ یہِ نماز رُکایی ژےٚ تمام بے حیٲیی کامیو نِش، والمنکر، تمام منکراتو نِش۔ ولذکر اللہ اکبر۔ یہِ چھے خۄداے سٕنٛز ذِکِر تہٕ یاد، اَمہِ کھۄتہٕ بوٚڑ چیٖز چھُنہٕ کٕہٕنۍ۔ اکھ کرو نمازِ ہٕنٛز پابندی، نمبر 2 کرو قرآن پاکٕچ تلاوت 24 گٲنٛٹن منٛز، اَمہِ سۭتۍ چھِ یِوان برکت گرس منٛز۔ بیٚیہِ یِمن اوراد شریف ٲسِن زبٲنی یاد، زبٲنی چھَنہٕ یاد آسان کینٛہہ، مگر اَڑٮ۪ن چھِ آسان یاد۔ اوترٕ آیہِ مےٚ خاتوٗن اکھ، دوٚپُن، مےٚ چھِ اوراد شریف زبٲنی یاد، سورہ یاسین، سورہ رحمان، سورہ مزمل، تٔمۍ ووٚن واریاہ۔ بہٕ گوس بڑٕ خۄش، گوٚو مےٚ، خۄدایا، یِتھۍ فرد چھا وُنہِ تہِ زٔمیٖنَس منٛز؟ مستوٗرات۔ اوراد شریف چھُ گرس منٛز تھاوٕنۍ۔ بس، پوٚر صُبحس اَکہِ لٹہِ۔ اَمہِ سۭتۍ یِن انوارات، اَمہِ سۭتۍ یِن برکات، الایَن بلایَن لگہِ اَمہِ سۭتۍ ٹھوٚر۔ مرد حضراتن تہِ پزِ زبٲنی یاد کرٕنۍ، سانٮ۪ن بچن پزِ زبٲنی۔ بہٕ زانکھ کینٛہہ بچی تِم تہِ، تِمو چھِ اوراد شریف زبٲنی یاد کٔرمٕژ، بیٚیہِ آز برونٛٹھ 4-5 ؤری تتھ ورد کران تِم۔ قرآن پاکہِ تلاوت سۭتۍ کیٛاہ گژھِ؟ بظٲہِر چھُ اَسہِ باسان ثواب میلہِ، تیُتُے یوت چھُنہٕ۔ مشایخو چھُ فرمومُت کہِ وۄنۍ وَنہٕ بہٕ گۄڈٕ کٲشِر مِثال، گٲڑۍ چھِ 10 لَچھَن ہٕنٛز، 5 لَچھَن ہٕنٛز گٲڑۍ، 20 لَچھَن ہٕنٛز گٲڑۍ، مگر پیٹرول روٚستُے، سۄ پَکہِ؟ نہ، تَتھ چھُ ڈیزلٕے مۄکلیومُت، تیٖلٕے مۄکلیوس، سۄ گژھِ بِہِتھ۔ پیٹرول چھُس ترٛاوان، یہِ واتہِ خبر کوٚت۔ مشایخو چھُ فرمومُت، تلاوت کرنہٕ سۭتۍ چھُ یِہوٚے نفع واتان، یِتھ کٲٹھۍ گاڑِ ترٛاوو تیٖل۔ کیٛاہ ترٛاوو؟ أکِس ایٖمان وٲلِس چھُ ہنٛگہٕ تہٕ منٛگہٕ جذبہٕ گژھان أنٛدرٕ پٲدٕ، طاقت گژھان أنٛدرٕ پٲدٕ تلاوتہٕ سۭتۍ، کَمیُک؟ نیک اعمالن ہُنٛد۔ اگر تلاوت آسہِ نہٕ کِہیٖنۍ، تیٚلہِ ہیٚکہِ نہٕ أمِس یہِ جذبہٕ پٲدٕ گٔژھِتھ کِہیٖنۍ۔ گوٚو مےٚ ووٚن، اکھ کرو نمازِ ہٕنٛز پابندی دھیانہٕ سان، نمبر 2، 24 گٲنٛٹن منٛز اَکہِ لٹہِ ضروٗر تلاوت کرٕنۍ۔ ییٚمۍ نہٕ پوٚرمُتُے آسہِ قرآنِ پاک، اگر وُنہِ ژےٚ لۄکچے عمرِ ہٕنٛز آسہِ، 40، 45 ؤری، 50 ؤری، پٔرِن قرآنِ مجیٖد، ہیٚکہِ آز تہِ پٔرِتھ۔ سورہ یاسین چھُ یاد کرُن زبٲنی۔ آخرت خٲطرٕ کرو کینٛژھا، نتہٕ مۄکلہِ سورُے دُنیا۔ دُنیا تہِ چھُ فٲنی تہٕ سٲنۍ زندگی گژھِ فٲنی، پتہٕ کیٛاہ روزِ تتہِ بقایا؟ مےٚ کریو بیان أکِس جایہِ، تتہِ ووٚن مےٚ أکہِ خاتوٗنہِ، اللہ تعالیٰ زانہِ، 60 پلس آسہِ سۄ تقریباً۔ دوٚپ، مےٚ حظ کوٚر سورہ یاسین شریف یاد 2 ؤرین۔ کٔژن؟ مرحبا ٲسۍ نٕے۔ ترٛیٚیِم چیٖز چھُ ذِکرِ ہُنٛد کرو عادت۔ ذِکرِ سۭتۍ چھُ خۄداے سُنٛد قرب گژھان نصیٖب، بٮ۪مارٮ۪ن چھُ اَمہِ سۭتۍ رۄخصت گژھان، اَلاین بَلاین ٹھوٚر لگان۔ یۄس ذِکِر زیٚوِ پٮ۪ٹھ کھسہِ تہٕ سۄ، باوضوٗ ٲسۍتن، بے وضوٗ ٲسۍتن، اَتھ چھُنہٕ کٕہٕنۍ شرط۔ دانس نِش بِہِتھ، آز چھُ آسان گیس چوٗلہٕ، گیس چوٗلس پٮ۪ٹھ تھوٚو لٲگِتھ، بیوٗٹھ کُرسی پٮ۪ٹھ، بس نیوٗ پٔرِتھ ترٛیٚیِم کلمہٕ، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ العلی العظیم۔ مہ تھٲیِن تسبیح اتھس منٛز، لولس چھا تولُن؟ کِہیٖنۍ نہٕ، تسبیح روٚستُے پٔرِن۔ یہِ چھُ مُجرا۔ أتی پوٚرُن درود شریف 5، 10 منٹن۔ یُس درود شریف خۄش گژھٮ۪س سُہ، اللہم صل علی سیدنا محمد وعلی آل سیدنا محمد واصحاب سیدنا وبارک وسلم علیہم۔ أتی پوٚرُن استغفر اللہ تعالی ربی من کل ذنب واتوب الیہ۔ بیٛاکھ تسبیح پَرُن، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ۔ منٛز منٛز پوٚرنَس محمد رسول اللہ صلی اللہ علیہ وسلم۔ أتی پوٚرُن حسبنا اللہ ونعم الوکیل، نعم المولا ونعم النصیر۔ بیٚیہِ چھُ بیٛاکھ وظیفہٕ لیوٚکھمُت حضرت سلطان العارفین رحمۃ اللہ علیہ، ییٚمِس أسۍ مقدم صٲب چھِ وَنان، مخدوٗم صٲب۔ تِمو چھِ اَمِکۍ زبردست اثرات لیکھمٕتۍ۔ یا اللہ، یا رحمان، یا رحیم، ترٛے حرف۔ کٔژ؟ یا اللہ، یا رحمان، یا رحیم، یا اللہ، یا رحمان، یا رحیم۔ تِم ٲسۍ پننٮ۪ن مُریٖدن وَنان، اَمِچ کثرت کٔرِو۔ پتہٕ چھِکھ اَمِکۍ عجایبات لیکھمٕتۍ۔ اَمہِ سۭتۍ کوتاہ غٲبی مدد چھُ گژھان اِنسانس، غٲبی مدد۔ یِم ترٛےٚ حرف تہِ ہٮ۪کو أسۍ کثرت سان پٔرِتھ۔ پرہیز کتھ چھُ؟ پرہیز چھُ تِمنٕے دۄن چیٖزن، یہِ اَمہِ برونٛٹھ تہِ بوٗز اَسہِ۔ اکھ گٔے زٮ۪و، بیٚیہِ گٔے أچھ۔ کٕم؟ اَسہِ کیٛازِ پرٛارن؟ تِم پٔرِن پنٕنۍ نٮ۪ماز تَتہِ۔ تِم پٔرِن، أسۍ پَرو ییٚتی۔ پرہیز، اکھ گوٚو أچھن تہٕ بیٚیہِ زیٚوِ۔ کتھ؟ أچھن تہٕ زیٚوِ۔ زیٚوِ متعلق بوٗز اَسہِ واریاہ لٹہِ۔ ارشاد فرموو رسول اللہ صلی اللہ علیہ وسلم، فرمووُس کہِ ساسہٕ بٔدی، لچھٕ بٔدی، تتہِ ووٚنُن بے شمار، بے شمار لُکھ گژھن دوزخس میانہِ اُمتٕکۍ۔ تِم آسن، نیکی تہِ آسن تِمو واریاہ کٔرمٕژ، دوزخس گژھن۔ کمہِ موٗجوٗب؟ زیٚوِ ہِنٛدِ موٗجوٗب۔ کمہِ موٗجوٗب؟ زٮ۪و واتنایہِ تِمن دوزخس۔ کیازِ؟ عٲبت، غٲبت، الزام، فضوٗل کلام۔ حدیث پاکس منٛز چھُ، کل کلام ابن آدم علیہ لا لہ۔ بنی آدم سٕنٛدۍ سٲری کلام چھِ وبال، تٔمِس پٮ۪ٹھ وبال، لا لہ، کانٛہہ نفع چھُس نہٕ کِہیٖنۍ، بالکل نہٕ کِہیٖنۍ۔ بیٚیِس رِوایتَس منٛز، الا ذکر اللہ، ہاں، خۄداے سُنٛد ذِکِر کَرِ، تَمیُک میلٮ۪س فٲیدٕ۔ اس لیے کوٗشِش کَرو، زبان تھاوو قابوٗوَس منٛز، دِل دُکھاوو نہٕ کٲنٛسہِ ہُنٛد کِہیٖنۍ، پام دِمو نہٕ کٲنٛسہِ ہُنٛد، فضوٗل کلام کَرو نہٕ، لُکہٕ ہُنٛدِس گژھِ نہٕ سَزنُے۔